اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ۔ دوستو، آز بوزناوو بہٕ تۄہہِ سۄ حدیث شریف، سۄ اگر تتھ پٮ۪ٹھ تُہۍ عمل کٔرِو، تُہۍ زیٖنِو جنت بلا حساب کتاب۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا چھےٚ فرماوان، اکہِ دۄہ حض گوٚو مےٚ رسول اللہ صلی اللہ علیہ وسلم یُتھ مہربان، دوٚپُن، اے عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، یہِ ژٕ آز پرٛژھکھ تہِ وَنَے، یہِ ژٕ آز منٛگکھ تہِ دِمَے۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرمان، دوٚپُن، مےٚ دوٚپ، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ چھا اجازت بہٕ کرٕ مشورٕ پننِس باب صٲبس، یعنی کہِ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ سۭتۍ؟ حضور پاک صلی اللہ علیہ وسلم فرمووُس، دوٚپنس، آ عائشہ صدیقہ، ژٕ ہٮ۪ککھ تٔمِس سۭتۍ مشورٕ کٔرِتھ۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرمان، دَپان، بہٕ ؤژھٕس تہٕ گٔیَس پننِس باب صٲبَس نِش۔ تٔمِس فرموو، اے بابا جان، آز گوٚو مےٚ رسول اللہ صلی اللہ علیہ وسلم یوٗت مہربان، تٔمۍ فرموو مےٚ یِتھ پٲٹھۍ۔ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ چھُ فرماوان، اے عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، یہِ ژٕ وَنہِ تہِ وَنکھا مےٚ؟ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرماوان چھِس، آ بابا جان، بہٕ وَنو تۄہہِ، بہٕ چھُس تۄہہِ سۭتۍ وعدٕ کران، یہِ مےٚ رسول اللہ صلی اللہ علیہ وسلم فرمایہِ، یہِ مےٚ رسول اللہ صلی اللہ علیہ وسلم وَنہِ، بہٕ وَنو سُہ تۄہہِ۔ اَمہِ پَتہٕ چھےٚ گژھان کٲم، حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ چھُ أمِس وَنان، دَپان چھُس، اے عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، ژٕ کٔرۍ زِ کٲم، یِم ژٕ وَن رسول اللہ صلی اللہ علیہ وسلمس، یِم ژےٚ معراج کہِ رٲژ منٛز ژےٚ تہٕ رۄبس درمیان کینٛہہ کتھٕ روزٕ، کینٛہہ راز روٗز، تِمو رازو منٛز ؤنِو مےٚ اکھ راز۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا ؤژھ تہٕ درٛایہِ تہٕ کوٚرُن عرض، یا رسول اللہ صلی اللہ علیہ وسلم، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ وَن حض، یِم تۄہہِ معراج کہِ رٲژ منٛز ژےٚ تہٕ رۄبَس درمیان کینٛہہ راز روٗد، تِمو منٛز ؤنِو حض مےٚ اَکھ راز۔ حضور پاک صلی اللہ علیہ وسلم کٔر مسکراہٹ تہٕ ووٚنہَس، اے عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، اگر نہٕ مےٚ ژےٚ سۭتۍ وعدٕ آسہِ ہے کوٚرمُت تہٕ بہٕ وَنہٕ ہا نہٕ کینٛہہ۔ خٲر، بوز تِمو رازو منٛز اَکھ راز۔ اَمہِ پَتہٕ چھِ حضور پاک صلی اللہ علیہ وسلم فرماوان، اے عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، مےٚ کوٚر رۄبَن وعدٕ مےٚ سۭتۍ، چانہِ اُمت منٛز کٲنٛسہِ اِنسان سُنٛد دِل اَنہِ بجا، سُہ نِمَن بہٕ بِلا حساب کِتاب جنتَس۔ مرحبا، سبحان اللہ۔ تُہۍ وٕچھِو، کۭژاہ بٔڑ عبادت چھےٚ سُہ، یُس کٲنٛسہِ ہُنٛد دِل اَنہِ بجا۔ تہٕ لیکن أمۍ ییٚلہِ یہِ بوٗز، یہِ گٔے خۄش تہٕ ؤژھ تہٕ گٔے پنٛنِس باب صٲبَس نِش۔ فرمان، ییٚلہِ مےٚ پنٛنِس باب صٲبَس ووٚن، تہٕ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ لوٚگ وَدنہِ، زارو قطار لوٚگ وَدنہِ۔ تہٕ مےٚ کوٚر عرض، اے بابا جان، یہِ چھُ خوشی ہُنٛد موقعہٕ، تُہۍ وٕچھِو جنت زینُن کوٗتاہ سہل چھُ، تُہۍ کیٛازِ چھِو گوٚو غمگیٖن، تُہۍ کیٛازِ چھِو وَدُن ہٮ۪وان؟ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ فرماوان چھِس، اے عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، ژےٚ وٕچھُتھ اَکہِ طرفہٕ، ژٕ وٕچھ، اَمیُک مطلب گوٚو، اگر کانٛہہ کٲنٛسہِ ہُنٛد دِل پھٕٹرایہِ، کانٛہہ کٲنٛسہِ ہُنٛد دِل دُکھایہِ، تٔمِس نی رۄب بِلا حساب کِتاب جہنمس۔ اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن۔ تُہۍ وٕچھِو، کوٗتاہ بہتریٖن نصیحت چھِ اَتھ حدیث شریٖفَس منٛز۔ حالانکہ یہِ نہٕ کانٛہہ سَمجھِ یہِ آسہِ ضعیف حدیث، یہِ چھُ حدیث، صحیح حدیث۔ تہٕ تُہۍ وٕچھِو، کۭژاہ رٕژ عمل چھےٚ کٲنٛسہِ ہُنٛد دِل بجا اَنُن۔ تَتھ برعکس وٕچھو أسۍ، سانہِ سۭتۍ، سانہِ زبانہِ سۭتۍ کۭتِہَن دِل چھُ دُکھان دۄہَس، کۭتِہَن ہُنٛد دِل چھِ أسۍ چیٖر چیٖر کران پننہِ زبانہِ سۭتۍ، پننیو کلامو سۭتۍ۔ رسول اللہ صلی اللہ علیہ وسلم فرمایو تَمے موٗجوٗب، یُس اُمتی مےٚ دۄن چیٖزن ہٕنٛز ضمانت دی، بہٕ رسول اللہ صلی اللہ علیہ وسلم چھُس کران تٔمِس سۭتۍ وعدٕ، بہٕ چھُس تٔمِس دِوان جنتٕچ ضمانت۔ صحابہ کرامو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، اَسہِ فرمٲیِو حض، کٕمن دۄن چیٖزن ہٕنٛز ضمانت گژھِوٕ تۄہہِ؟ رسول اللہ صلی اللہ علیہ وسلم فرموو، دوٚپُکھ، اکھ یُس پننِس شرم گاہس کرِ حفاظت، یعنی کہِ زِناہَس قریب تہِ گژھِ نہٕ کینٛہہ۔ دوٚیِم، یُس پننہِ یَتھ زبٲنۍ کرِ حفاظت، یعنی کہِ سُہ لفظ وَنہِ نہٕ اَمہِ سۭتۍ کینٛہہ، ییٚمہِ سۭتۍ کٲنٛسہِ ہُنٛد دِل دُکھِ۔ تِکیٛازِ اگر کٲنٛسہِ کُنہِ چیٖزٕ سۭتۍ زخم دِمو، یہِ چھُ گژھان ٹھیٖک، لیکن زبٲنۍ ہُنٛد زخم چھُنہٕ گژھان ٹھیٖک کینٛہہ، یہِ چھُ روزان عمرِ یاد۔ سُہ ٲسِن خبر کوٗتاہ وقت تہِ گٔژھتن، لیکن یہِ کَتھ ییٚمہِ ساتہٕ یاد چھِ پٮ۪وان، تَتھ زخمَس چھُ کرٛوڑ وۄتھان، تَتھ زخمَس چھِ دَگ کران۔ اس لیے کرو کوٗشِش أزکہِ پٮ۪ٹھ پننہِ اَمہِ زبانہِ سۭتۍ دُکھاوو نہٕ کٲنٛسہِ ہُنٛد تہِ دِل۔ اگر وۄنۍ گوٚمُت آسہِ کٲنٛسہِ سۭتۍ اَمہِ قٕسمُک، تَس منٛگو معٲفی۔ معٲفی ورٲے چھُنہٕ کانٛہہ چارٕ۔ رسول اللہ صلی اللہ علیہ وسلمو فرموو بیٚکِس جایہِ، اگر تُہۍ کٲنٛسہِ معاف کرنہٕ سۭتۍ تُہُنٛد عزت گژھِ کم، بہٕ رسول اللہ صلی اللہ علیہ وسلم چھُس تۄہہِ سۭتۍ وعدٕ کران، بہٕ دِمہٕ تۄہہِ عزت روزِ محشرس منٛز۔ تہٕ چھُنہ صلاح کرو أسۍ یہِ دُنیاہُک عزت قۄربان کتھ پٮ۪ٹھ؟ روزِ محشر کِس عزتس پٮ۪ٹھ۔ ییٚمِس روزِ محشرس منٛز دی رسول اللہ صلی اللہ علیہ وسلم عزت، تس کُس پرواے چھُ؟ باقٕے شُکریہ۔ اگر وننس منٛز کینٛہہ غلطی آسہِ گٔمٕژ، تتھ گٔے معٲفی۔ السلام علیکم ورحمۃ اللہ۔ بیٚیہِ اگر ویٖڈیو پسنٛد آو، یہِ کٔرۍزیو لایک، شیئر ضروٗر۔ باقٕے شُکریہ۔ السلام علیکم۔